السلام علیکم دوستو، تۄہہِ سارنٕے سۭتۍ چھُ بیٚیہِ اَکہِ لَٹہِ مٔلِک ٹیلرسَس منٛز خٲر مقدم۔ آز ہاوو أسۍ پینٹ پلازوٕچ کٹِنگ۔ تُہۍ روٗزِو اَسہِ سۭتۍ بٔنِتھ، ویٖڈیو وٕچھزیو اینڈَس تام، سٲنۍ چینل کٔرزیو سبسکرایب۔ تہٕ کرو تیٚلہِ أسۍ آز پینٹ پلازوٕچ شروٗعات بیٚیہِ اَکہِ لَٹہِ۔ پینٹ پلازو کِتھ کٔنۍ کرو أسۍ کٹِنگ، یہِ گوٚو یَتھ دِمو أسۍ ییٚتٮ۪س نِشان ہنا اکھ پٮ۪ٹھ کَنۍ۔ اَتہِ پٮ۪ٹھ ترٛاوو أسۍ دوٚیِم نِشان 2 آنچن پٮ۪ٹھ تقریٖباً۔ ییٚتہِ پٮ۪ٹھ گٔے 2 آنچہِ۔ گیرٕ تھاوو أسۍ أتھۍ منٛزٕے۔ یہِ گوٚو دوٚیِم نِشان ہن۔ اَتہِ پٮ۪ٹھ وٕچھو أسۍ، اَتہِ پٮ۪ٹھ نِمو أسۍ 12 آنچن پٮ۪ٹھ اکھ نِشانہ اکھ ترٲیِتھ۔ یِم گٔے 12 آنچہِ۔ یورٕ تہِ تھاوو 12 آنچن پٮ۪ٹھ نِشانہ اکھ۔ یہِ گوٚو 12 آنچہِ۔ اَتہِ پٮ۪ٹھ رلاوو أسۍ یِم زٕ نِشان تہِ پانہٕ ؤنۍ۔ یِم زٕ نِشان تہِ رلٲے أسۍ پانہٕ ؤنۍ۔ گٔے یِم ترٛےٚ نِشان مُکمل۔ اَتہِ پٮ۪ٹھ وٕچھو أسۍ لینگتھ کیٛاہ چھِ سٲنِس پینٹ پلازوَس، کۄس لینگتھ تھاوو أسۍ اَتھ۔ لینگتھ چھِ تھاوُن، یہِ گوٚو گیرٕ 2 آنچہِ مُجرا، اَمہِ وَرٲے چھِ اَسہِ ییٚتہِ پٮ۪ٹھ لینگتھ نِنۍ 38 آنچہِ چھِ اَتھ لینگتھ۔ یِم گٔے 38 آنچہِ لینگتھ۔ ییٚتٮ۪س تہِ دِمو أسۍ نِشان۔ یہِ گوٚو نِشان، ترٛیٚیِم نِشان۔ اَتہِ پٮ۪ٹھ تھاوو أسۍ 2 آنچہِ، 2.5 آنچہِ تھاوو أسۍ اَتہِ پٮ۪ٹھ۔ بۄنہٕ کَنۍ باڈر یُس زَن روزِ اَسہِ، 2.5 آنچہِ تھاوو أسۍ باڈر۔ تہٕ ییٚتہِ پٮ۪ٹھ نِمو أسۍ 6 آنچہِ بیٚیہِ اکھ نِشانہ اکھ ترٛٲیِتھ۔ یہِ گوٚو 6 آنچن پٮ۪ٹھ بیٛاکھ نِشان۔ یہِ گوٚو ییٚتھَس بیٛاکھ نِشانہ ہنا اکھ۔ اَتھ تہِ ترٛاوو أسۍ ییٚتہِ پٮ۪ٹھ مارکہٕ۔ یِتھ کٔنۍ گٔے یِم سٲری نِشانات مُکمل۔ اَتہِ پٮ۪ٹھ وٕچھو أسۍ سون یُس زَن تھاے زَن تھاوٕنۍ چھِ، سۄ کوٗتاہ تھاوو أسۍ۔ وۄنۍ تھاوو أسۍ 12 آنچن پٮ۪ٹھ، ترٛاوو أسۍ ییٚتٮ۪س نِشانہ اکھ، یہِ گوٚو 12 آنچہِ نِشان۔ اَتہِ پٮ۪ٹھ تھاوو پلیٹُک 1.5 آنٛٹ، اَتہِ پٮ۪ٹھ تھاوو اوٚڑ آنٛٹ بیٚیہِ جوڑ۔ یِتھ کٲٹھۍ روزِ یہِ 14 آنچن پٮ۪ٹھ، 14 آنچہِ روٗز یہِ مُکمل۔ ییٚتٮ۪س تہِ تھاوو أسۍ 14 آنچہِ، 14 آنچن پٮ۪ٹھ نِشان۔ اَتہِ پٮ۪ٹھ رلاوو یِم أسۍ پانہٕ ؤنۍ۔ یِم نِشان زٕ رلٲے اَسہِ پانہٕ ؤنۍ۔ ییٚتہِ پٮ۪ٹھ دِمو أسۍ گولٲیی۔ یہِ گٔے گولٲیی۔ یُس زَن ییٚمیُک سینٹر چھُ، یہِ گوٚو 7 آنچن پٮ۪ٹھ۔ یُس زَن اَمیُک سینٹر چھُ، یہِ چھُ 7 آنچن پٮ۪ٹھ۔ ییٚتٮ۪س ہٮ۪کہو أسۍ اَتھ پلیٹ تہِ دِتھ، مگر پلیٹ دِمو نہٕ أسۍ اَتھ کینٛہہ۔ تہٕ یہِ تہِ گوٚو 7 آنچن پٮ۪ٹھ نِشان۔ اَتہِ پٮ۪ٹھ تھاوو أسۍ ییٚتٮ۪س تہِ 7 آنچہِ نِشانہ اکھ۔ یِم سٲری نِشان رلاوو أسۍ پانہٕ ؤنۍ۔ یِم گوٚو گۄڈٕ نِشان۔ اَتہِ پٮ۪ٹھ گوٚو یہِ اکھ یوٚتَس تام۔ تہٕ ییٚتٮ۪س گژھِ یہِ مُکمل۔ یہِ گوٚو نِشان۔ اَتہِ پٮ۪ٹھ لاگو أسۍ یَتھ سکیل ییٚمہِ سایڈٕ گۄڈٕنٮ۪تھ۔ یہِ دِیِو تُہۍ نظر، یہِ گٔے سکیل۔ ییٚتہِ پٮ۪ٹھ تھاوو أسۍ 1.5 آنٛٹ۔ یہِ گوٚو 1.5 آنٛٹ نِشان۔ یُس زَن اَتہِ پٮ۪ٹھ لٲج اَسہِ سکیل، یُس زَن نِشان بۄنہٕ کَنہِ اَسہِ تھاوُن چھُ مُرٮ۪ن ہُنٛد، تِم تھاوو أسۍ 7.5 آنچ۔ یِم گٔے 7.5۔ سینٹر پٮ۪ٹھ یُکنتھ، یہِ گوٚو 7.5۔ تہٕ یہِ گوٚو 7.5 یورٕ، تہٕ یورٕ تہِ تھاوہون یہِ برابر أتھۍ آیَس پٮ۪ٹھ۔ یہِ گوٚو مُکمل نِشان۔ یہِ نِشان رلاوو أسۍ یَتھ نِشانَس سۭتۍ۔ یہِ گوٚو نِشان ہن یِتھ کٲٹھۍ۔ تہٕ ییٚتہِ پٮ۪ٹھ نِمو أسۍ اَتھ تھوڑا بہت گولٲیی کٔرِتھ۔ تہٕ یہِ گوٚو اَتٮ۪س مُکمل۔ وۄنۍ رلاوو أسۍ یورُک نِشان یِتھ کٲٹھۍ۔ اَتہِ پٮ۪ٹھ چھُ بیٛاکھ اکھ چیٖز اکھ، ییٚتٮ۪س چھُ تھوڑا بہت نٮ۪بر کَرُن۔ ییٚلہِ أسۍ جوڑ دِمو، واپس اَنو یُکنتھ، یہِ رَلہِ تیٚلی یَتھ سۭتۍ، یہِ گژھِ 2 سوٗت آسُن نٮ۪بر یورٕ تہِ، تہٕ یورٕ تہِ تھاوون أسۍ یہِ 2 سوٗت نٮ۪بر۔ یِتھ کٲٹھۍ گوٚو اَتھ مُکمل۔ وۄنۍ نِمو أسۍ اَتھ گۄڈٕنٮ۪تھ کٹِنگ کٔرِتھ۔ بیٛاکھ نِشان اکھ روٗد اَسہِ ترٛاونَے، سُہ گوٚو ییٚتھَس، یہِ ترٛاوو أسۍ گۄڈَے۔ یہِ ترٛوو اَسہِ 1 کٲنٛٹ بۄن، وول اَسہِ ییٚتھَس یہِ 1 کٲنٛٹ نِشان بۄن۔ یورٕ رَلاوو أسۍ پٔتِم سایڈ یوٚتَس تام برابر۔ یِتھ پٲٹھۍ آسہِ تۄہہِ سمجھ آمُت، ییٚتہِ پٮ۪ٹھ یوٚتَس تام 12 آنٛچہِ، ییٚتہِ پٮ۪ٹھ گوٚو 6 آنٛچہِ یوٚتَس تام، تہٕ ییٚتہِ پٮ۪ٹھ گٔے لینٛگتھ یوٚتَس تام 38 آنٛچہِ۔ یہِ گوٚو مُکمل اَمیُک گرٛاف۔ اَتھ نِمو أسۍ گۄڈٕ کٹِنٛگ کٔرِتھ۔ ییٚتہِ پٮ۪ٹھ کَرو أسۍ یَتھ کٹ۔ ییٚتہِ پٮ۪ٹھ گوٚو یَپٲرۍ۔ ییٚتہِ پٮ۪ٹھ گوٚو یِتھ کٲٹھۍ۔ یورٕ گوٚو بۄن کُن 2 آنٛچہِ ترٛاوُن علاوٕ۔ یہِ گوٚو مُکمل کٹِنٛگ۔ یہِ گوٚو فرنٛٹ سایڈ مُکمل کٹ۔ اَتہِ پٮ۪ٹھ کَرو وۄنۍ أسۍ بیک سایڈ کٹ۔ یُس زَن فرنٛٹ سایڈ چھُ، یہِ تھاوو أسۍ اَتھ پٮ۪ٹھ کَنۍ۔ یہِ رَلاوو أسۍ اَتھ سۭتۍ۔ یُس یہِ پٔتِم سایڈ چھُ، یورُک بیک سایڈ، یہِ گژھِ برابر یُن۔ یہِ چھُ برابر کَرُن۔ یورٕ چھُنہٕ اَتھ کِہیٖنۍ کَرُن۔ یۄس تہِ کٲم چھِ وۄنۍ، سۄ چھِ وۄنۍ برونٛٹھ کُنَتھ۔ پٔتمِس سایڈَس چھِ اَتھ مُکمل صرف خٲلی کٹِنٛگ کَرٕنۍ۔ ییٚتہِ پٮ۪ٹھ کَرو أسۍ کٲم، ییٚتہِ پٮ۪ٹھ نِمو أسۍ 1.5 آنٛچ گۄڈٕنیتھٕے نِشان ترٛٲوِتھ پٮ۪ٹھ کَنۍ۔ ییٚتٮ۪س ترٛوو اَسہِ 1.5 آنٛچَس پٮ۪ٹھ نِشان۔ یہِ نِشان ہن رَلاوو أسۍ یَتھ، یہِ کَرو أسۍ یوٚتَس تام مُکمل۔ کوٚر اَسہِ مُکمل اوٚتَس تام۔ یورٕ تہِ نِمو أسۍ یَتھ 1.25 آنٛچ پٮ۪ٹھ کَنۍ نِشان ترٛٲوِتھ۔ ییٚتِس کَرو أسۍ برابر۔ ییٚتِس کوٚر اَسہِ یہِ برابر، یہِ چھُ یَتھ سۭتۍ رَلاوُن۔ یہِ رَلاوُن أسۍ یِتھ کٲٹھۍ۔ ییٚتہِ پٮ۪ٹھ نِمو أسۍ 2.5 آنٛچ نِشانہ اکھ بیٚیہِ ترٛٲوِتھ، یُس زَن تھوڑا چھُ بۄن پَہَن ترٛاوُن دولہٕ ہیوٗ۔ اَتہِ پٮ۪ٹھ نِمو أسۍ اَتھ گولٲیی کٔرِتھ۔ یِتھ کٲٹھۍ اَسہِ یَتھ أکِس گولٲیی کٔر، تِتھَے کٲٹھۍ چھِ یَتھ أکِس تہِ گولٲیی۔ اَتہِ پٮ۪ٹھ نِمو أسۍ منٛزَس اکھ نِشانہ اکھ ترٛٲوِتھ 2 آنٛچَن پٮ۪ٹھ تقریٖباً۔ ییٚتٮ۪س ترٛاوو أسۍ 1.5 آنٛچ نِشان۔ اَتہِ پٮ۪ٹھ رَلاوو یِم أسۍ ترٛٮ۪شوَے نِشان۔ یِم گٔے ترٛٮ۪شوَے نِشان مُکمل۔ ییٚتٮ۪س چھُ بیٚیہِ تی کَرُن، تھوڑا چھُ نٮ۪بر پَہم کَرٕنۍ زٕ سوٗت۔ تہٕ یِتھ کٲٹھۍ گوٚو سانہِ پینٹ پلازوٕچ یُس زَن مارکِنٛگ چھِ، یہِ گٔے مُکمل۔ یِتھَے کٲٹھۍ چھِ وۄنۍ اَتھ کٹِنٛگ کَرٕنۍ اَمے حِساب، یَپٲرۍ یَپٲرۍ یہِ چاکھ چھُ، اَپٲرۍ یَپٲرۍ کَرو أسۍ اَتھ کٹِنٛگ۔ تۄہہِ کیٛاہ باسان اَتھ مُتعلِق؟ اَسہِ کٔرۍزیو لایِک، کمنٹ کٔرۍزیو۔ کُنہِ جایہِ ما آسہِ کینٛہہ مٔشِتھ ؤشِتھ تہِ گوٚمُت، کمنٹ تہِ کٔرۍزیو۔ بیٚیہِ کٔرِو سٲنۍ چینل سبسکرایب، ملک ٹیلرس، تہٕ روٗزِو تُہۍ اَسہِ سۭتۍ بٔنِتھ۔ یَتھ نِمو یہِ کٹِنٛگ کٔرِتھ۔ یہِ گٔے مُکمل یَپٲرۍ کٹِنٛگ۔ یہِ چھُ ضروٗری فالتوٗ تھاوُن، تیٚلے روزِ یہِ فِٹ۔ یوٗت ہیلدی اِنسان آسہِ، تیوٗت روزِ تٔمِس، تیوٗت چھُ علاوٕ تھاوُن۔ اور یوٗتاہ اِنسان تھوڑا زٲیُل آسہِ، تٔمِس لَگہِ تَمے حِساب۔ یہِ نِمو أسۍ یوٚتَس تام کٹ کٔرِتھ، یورٕ تہِ کَرہون اَمی آیہِ۔ یورٕ تہِ نِمہون یِتھ کٲٹھۍ۔ یِتھ کٲٹھۍ گوٚو یہِ لیڈیٖز پلازو مُکمل کٹ۔ ییٚتِس تھاوو أسۍ یَتھ نِشان ہنا جوڑنہٕ خٲطرٕ۔ تہٕ یہِ گوٚو پلازو مُکمل کٹ۔ دِیِو اِجازت، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔